کر تہٕ۔ خدایا، ژٕ چھُکھ دستن کرٲنی دستیٲری، ژٕ چھُکھ ہستن کرٲنی دستیٲری، ژٕ چھُکھ بستن دِوٲنی رستگٲری۔ یا اللہ، ژٕ چھُکھ لاچارنٕے ہُنٛد چارٕ سازا۔ یا اللہ، ژٕ چھُکھ لاچارنٕے ہُنٛد چارٕ سازا۔ ژٕ چھُکھ آوارنٕے ہُنٛد دِل نواز۔ یا اللہ، ژٕ چھُکھ آوارنٕے ہُنٛد دِل نوازا۔ یا الٰہی، ہر جگہ تیری ادا کا ساتھ ہو۔ جب پڑے مشکل شہِ مشکل کشا کا ساتھ ہو۔ یا الٰہی، بھول جاؤ نزع کی تکلیف کو، شادی دیدار حسن مصطفیٰ کا ساتھ ہو۔ یا الٰہی، گرمی محشر سے جب بھڑکے بدن، یا الٰہی، گرمی محشر سے جب بھڑکے بدن، دامن محبوب کی ٹھنڈی ہوا کا ساتھ ہو۔ یا الٰہی، جب زبانیں باہر آئے پیاس سے، یا الٰہی، جب زبانیں باہر آئے پیاس سے، صاحب کوثر شہ جود و عطا کا ساتھ ہو۔ یا الٰہی، جب چلوں تاریک راہ پل صراط۔ یا الٰہی، جو دعائیں نیک ہم تجھ سے کریں، قدسیوں کے لب سے آمین ربنا کا ساتھ ہو۔ یا الٰہی، جب رضا، احمد رضا، پیارے رضا، خواب گراں سے سر اٹھائے، دولت بیدار عشق مصطفیٰ کا ساتھ ہو۔ عمر سورے یم گناہ کٔرۍ کٔرۍ سیاہ موے وۄنۍ چھۄتیو۔ عمر سورے یم گناہ کٔرۍ کٔرۍ سیاہ موے وۄنۍ چھۄتیو۔ میانہِ خدایا، عمر سورے یم گناہ کٔرۍ کٔرۍ سیاہ موے وۄنۍ چھۄتیو۔ واے کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو۔ کتھ جوٲنی مےٚ گٔے تبٲہی، آ میانہِ خدایہِ، کتھ جوٲنی مےٚ گٔے تبٲہی۔ آ پروردگار عالمین، کتھ جوٲنی گٔے تبٲہی۔ یا الٰہی عفو۔ نٔے پشیمان زانٛہہ بہٕ سپدُس، نٔے مےٚ زانٛہہ توبے۔ ولا جوان میانہِ، آزا چھُے موقعہٕ پننٮ۪ن گۄنہن پٮ۪ٹھ نٲدِم گژھنُک۔ ولا آزا چھے شبِ قدرِ ہٕنٛز راتھ۔ ولا آزا تھوونکھ پروردگارن بصحت و سلامت وُنیُک تام۔ دوٚپنَے، منٛگہٕ پننٮ۪ن گۄنہن معٲفی، کر زارٕ پار از پروردگارس۔ از چھِ غمو دادیو پن قبر پھٕٹرٲومٕتۍ۔ از چھُکھ پریشٲنیو ژٔٹِتھ ترٛوومُت۔ آ میانہِ جوان، کۭتیاہ جوان سمکھیم۔ اڑیو ودان ودان کوٚرُکھ التجا، دوٚپُکھ، مولانا، از حض کٔرزِ دعا سانہِ باپتھ، أسۍ حض چھِ غمن منٛز آمٕتۍ ہٮ۪نہٕ، أسۍ حض چھِ پریشٲنین منٛز آمٕتۍ ہٮ۪نہٕ۔ میانہِ ربہٕ، مےٚ چھے نہٕ پَے کٔمِس کیٛاہ چھُ حال، مگر ربا، سٲری چھِ پریشان، نوجوان چھِ لۄکٹے گٔمٕتۍ پریشان، پٔرِتھ لیکھِتھ چھِ گرِ بِہِتھ۔ میانہِ خدایہِ، کانٛہہ آش چھنہٕ مےٚ یپٲرۍ ژےٚ سوائے۔ میانہِ ربہٕ، دوٗر دراز علاقو پٮ۪ٹھ چھِ یِوان محبتن، لولن، شوقن، دپان، یہِ گۄناہ گار کرِ دعا۔ ربا، آش چھکھ ذریعہ، اُمید چھکھ ذریعہ۔ میانہِ ربا، آش چھکھ، اُمید چھکھ۔ أڑۍ چھِ دِگرنٕے درٛامٕتۍ گرِ، أڑۍ چھِ پیشنٕے درٛامٕتۍ گرِ۔ اے ربا، یِم چھِ پریشان، یِہٕنٛز پریشٲنی کر دوٗر، یِہٕنٛز غم تہٕ پریشٲنی کر دوٗر۔ ربا، یہِ میٲنۍ جوان بٲے تھوُکھ سلامت۔ کریما، کر تہٕ از یِہٕنٛزن عرضین دستگاہ، از کر تہٕ یِہٕنٛدۍ نیک حاجت روا۔ یا اللہ، بے اولاد چھِ یتھ جماعتس منٛز۔ کریما، اڑٮ۪ن چھِ 4 ؤری گٔمٕتۍ نِکاحن، اڑٮ۪ن چھِ 10-10 ؤری گٔمٕتۍ نِکاحن، اڑٮ۪ن چھِ 5 ؤری گٔمٕتۍ نِکاحن۔ اے ربا، تھکی وۄنۍ یِم خدایہِ، ڈاکٹر وانو گٔژھۍ گٔژھۍ، حکیٖم وانو گٔژھۍ گٔژھۍ۔ دوٚپُکھ، مولانا، کر تہٕ سانہِ بدلہٕ زارٕ پارٕ خدایس۔ أسۍ چھِ گۄناہ گار تہٕ کۭتیاہ، أسۍ چھِ لاچار تہٕ کۭتیاہ۔ اَسہِ حض چھِ وۄنۍ طعنہٕ دِوان، أسۍ نہ حض وَتہِ تہِ دِوان پَکنہٕ، اَسہِ نہ حض گرِ ہمسایہِ تہِ دِوان وَتہِ پَکنہٕ۔ اے مولانا، کر تہٕ دعا خدایہِ، سوز تہٕ تِمن رٕتۍ اولاد۔ ربا، کر تہٕ تِمن اولادِ صالح عطا، کر تہٕ تِمن اولادِ نرینہ عطا۔ یا اللہ، یونس صٲبنہِ پریشٲنی کر دوٗر، فردوس صٲبنہِ پریشٲنی کر دوٗر۔ ربا، بلال صٲب چھُ آمُت، میانہِ ربا، عیدگاہ پٮ۪ٹھ، مول چھُس بٮ۪مار، کرُس شفا۔ سوپور پٮ۪ٹھ، ہندوارِ پٮ۪ٹھ، کۄپوارِ پٮ۪ٹھ، اسلام آباد پٮ۪ٹھ، اے مولا، پلوامہِ پٮ۪ٹھ، شُپین پٮ۪ٹھ چھِ یوٚت وٲتمٕتۍ میٲنۍ عزیٖز۔ میانہِ ربا، بٮ۪مار چھُ، کرتکھ شفا۔ ربا، از حض چھِ لاعلاج بٮ۪مارِ درٛامٕژ۔ کریما، ہسپتال والن کُن چھِ گژھان، تتہِ چھِ جوان تھپہٕ دِوان سانٮ۪ن پلون، دپان، مولانا، سانہِ باپتھ حض مٔنٛگزِ خدایس۔ اے میانہِ خدایہِ، کرکھ نا سانٮ۪ن گۄنہن از مغفرت۔ از حض چھے منٛگنٕچ راتھ، از حض چھے دِنٕچ راتھ۔ ربا، کر تہٕ بٮ۪مارن شفا۔ ربا، میٲنِس بابہٕ صٲبس کر تہٕ شفا۔ چشمن ہٕنٛز بینٲیی کر تس عطا، چشمن ہُنٛد گاش کر تس عطا۔ اے میانہِ ربا، سانٮ۪ن دادٮ۪ن دِ شفا۔ ربا، عادل صٲبن تھاو نادر گنڈ پٮ۪ٹھ ذمہٕ دٲری، تٕہنٛدٮ۪ن کارن برکت۔ جاوید صٲبن تھاو ذمہٕ دٲری نادر گنڈ پٮ۪ٹھ، ربا، تٔمِس چھے بیٚنہِ بے اولاد۔ کریما، اولادِ صالح کرُس عطا۔ اننت ناگ پٮ۪ٹھ چھُ میون فیصل صٲب، پروردگارا، منیب صٲب، عرفان صٲب، مولا، تِمن کر پنٕنۍ حفاظت۔ منیب صٲبنہِ ماجہِ کر شفا۔ کریما، منگان چھِ اے ربا، عرفان صٲبنِس مٲلِس تہٕ ماجہِ شفا۔ خدایا، سہیل صٲبس، فیصل صٲبس کر میانہِ ربا اولادِ نرینہ۔ یتھ جماعتس منٛز یس یہِ نیک حاجت دستِ روا، یس یہِ نیک مطالب دستِ روا۔ خدایا، از آسن واریاہ دٲدۍ لد، از آسن واریاہ پریشان، از آسن واریاہ غمن منٛز۔ مولا کریم خداے، کر تہٕ تِہنٛدٮ۪ن دادٮ۪ن تہِ شفا، تِہنٛدٮ۪ن مرضن تہِ شفا، تِہنٛزن قرضن تہِ ادا۔ کیٛاہ دگ زد دٲدۍ لدس۔ رسول اللہ، کیٛاہ دگ زدس، دٲدۍ لدس نکھٕ یِیوٗنا، یس چھۄکہٕ لدس جویہِ وسان خوٗنِ جگر، یس چھۄکہٕ لدس جویہِ وسان خوٗنِ جگر چھُ۔ اکھ میانیا تس بادشاہس شوٗبی کرٕنۍ خاص، تس بادشاہس شوٗبہِ کرٕنۍ۔ اکھ میانیا کیٛاہ دگ زدس، دٲدۍ لدس نکھٕ یِیوٗ۔ میانہِ محبوبہ، ییٚلہِ علامہ بوصیریَس توٚگُے خبرِ یُن، یُس ڈاکٹرو ترٛوو، طبیبو ترٛوو، حکیمو ترٛوو، پننیو اولادو ترٛوو، دوٚپُس، بابا، وۄنۍ چھُنہٕ ییٚتہِ علاجی، أسۍ تھٔکۍ، وۄنۍ چھُے نہٕ ژےٚ علاجی بنان۔ دوٚپنکھ، ہو میانیو گوٚبرو، دُنیہکیو ڈاکٹرو ترٛووُس، حکیمو ترٛووُس، مےٚ دیٖتو غسل، نٔے پلو لٲگۍتو، بابا کرُن کیٛاہ چھُے؟ دوٚپُن، از کرا طبیبن ہٕنٛدِس طبیبس آلو۔ از کرہا پننِس محبوب علیہ السلامس کُن آلو، قلم تُلُن، کاغذ تُلُن، قصیدٕ لوگُن لیکھُن رسول تاجدارس۔ اوٚتام اوس بادشاہن ہٕنٛدۍ نعت ناو لیکھان، قصیدٕ لیکھان، مگر وۄنۍ لٲگِن نبی تاجدارس نعت لیکھٕنۍ۔ قلم کاغذ لوگُن تُلُن، فرماوان، أتھۍ لیکھان لیکھان گٔے غنوٗدگی، چشمو کِنۍ ووٚتھ اشکِ مبارک۔ ودان ودان کوٚرُن آرزوٗ نبی تاجدارس، التجا کوٚرُن حضور علیہ السلامس کُن۔ فرماوان، أتھۍ قصیدس پٮ۪ٹھ پیٚیس نِندٕر، آرام پیوس، جلوٕ گر گوس محمد رسول اللہ۔ تاجدار ییٚلہِ جلوٕ گر گوس، دوٚپنس، میانہِ یارٕ، میانہِ نعت خوان، قصیدٕ لیکھن والہِ، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپنس، محبوب میانہِ، میون حال چھُے پتہ، از گٔے 11 ؤری مےٚ أکسٕے جایہِ بسترس پٮ۪ٹھ، یا رسول اللہ۔ مےٚ نہ حض چھُے نہٕ دادٮ۪ن بنان علاجی، مےٚ نہ حض چھُے نہٕ دادٮ۪ن بنان علاجی۔ دُنیاوی ڈاکٹرو ترٛووُس، حکیمو ترٛووُس، طبیبو ترٛووُس۔ تاجدارن فرمونس، تلا یوٗرۍ ول۔ نزدیٖک گوٚو حضور علیہ السلامس، خوابس منٛز کوٚرنس لعابِ دہن، تپٲری یپٲری تکلیف اوسُس۔ امہِ پتہٕ تُج نبی تاجدارن ردایہِ مبارک، دوٚپنس، میانہِ نعت خوان، رٹ یا گٔے یتھ قصیدٕ لیکھنس ڈٲلۍ۔ رٹ یا گٔے یتھ قصیدٕ لیکھنس ڈٲلۍ۔ صُبحس ییٚلہِ نِندرِ ووٚتھ، اللہ اللہ، أمۍ وُچھ ردایہِ مبارک تٔتی۔ اوٚتام اوس ژھوٚرُے قصیدٕ یوت، وۄنۍ تھووُن ناو اتھ قصیدے بردہ۔ نبی تاجدارن کٔرنس یاوری، ہتا میانہِ نبی سٕنٛدِ غلامہٕ، ولن ٹٲٹھِس نبی علیہ السلام سٕنٛدۍ داغدارا، تلہ کرُس آلو، دوٚپُس، کیٛاہ دگ زدس، دٲدۍ لدس نکھٕ یِیِو، کیٛاہ دگ زدس، دٲدۍ۔ یُس دگ زد چھُ، یُس دٲدۍ لد چھُ، یُس پریشان چھُ وُنیُک تام گوٚمُت، گرس منٛز چھَس پریشٲنی، مول چھُس بٮ۪مار، موج چھَس بٮ۪مار، انکم چھَس نہٕ کینٛہہ، سورسز چھِس نہٕ کینٛہہ، پریشان چھُ، کرٕ کیٛاہ؟ ہاے میانہِ ربہٕ، یِہوٚے چھُے وٕنکٮ۪ن یتھ دربارس منٛز آمُت۔ ژےٚ منٛگہٕ منٛگ کرنہِ میانہِ ربہٕ، التجا کرنہِ میانہِ خدایہِ۔ ول کرُس آلو ڈٲلِس نبیَس کُن کرو یوٗت، دَپُس کیٛاہ دَگہٕ زدٕ۔ تصور کٔرِو جناب رسول خدا صلی اللہ علیہ وسلم، چشم کٔرِو بند، حضورن ہُنٛد کٔرِو تصور، دیو دیدار دی جناب محمد رسول اللہ۔ آسہِ نا کانٛہہ یتھ جماعتس منٛز تمہِ آیہِ، آسہِ نا کانٛہہ یتھ جماعتس منٛز تمہِ آیہِ، ییٚمہِ سۭتۍ أسۍ تہِ رستگار گژھو۔ تیٚلہِ ترٛاو پنُن یہِ گۄناہ گٲری ہُنٛد کلہٕ بۄن کُن، یِتھ پٲٹھۍ سُہ بیٚچھِ وُن چھُ منٛگان، یِتھے پٲٹھۍ منٛگ تہٕ از پروردگارس، یِتھے پٲٹھۍ کر تہٕ زارٕ پار۔ خوش نصیبی آسے، ربن دِژنَے بیٚیہِ اَکہِ لَٹہِ شبِ قدرِ ہٕنٛز راتھ، بیٚیہِ اَکہِ لَٹہِ دِژنَے یہِ راتھ۔ تَلہ تُل فٲیدٕ میانہِ جوان، کر آلو دَپُس کیٛاہ دَگہٕ زدٕ۔ نکھٕ یِیوٗنا کیٛاہ دَگہٕ زدس دٲدۍ لدس نکھٕ یِیوٗ یس چھۄکہٕ لدس جویہِ وسان خوٗنہِ جگر، یس چھۄکہٕ لدس جویہِ وسان۔ دوٚپُس تمہِ صحنِ پاکو خاک ملون شوری۔ تیٚلہِ سا کر میانہِ جوان خیال، دوٚپُس تمہِ صحنِ پاکو خاک ملون شوبی جبین۔ یتھ خاکی پاکس کیمیا کھۄتہٕ اما کم گلی میانہِ جوان۔ امام مالکس پرٛژھ رحمت اللہ تعالیٰ علیہ، ییٚلہِ اَکہِ دۄہ مدیٖنہٕ چہِ گلی کِنۍ چھُ پکان، اَپٲرۍ ییٚلہِ درٛاو، اَتہِ اوٚنُن پنُن خرقہ مبارک، یہِ لارووُن اَتھ دیوارس سۭتۍ۔ أمِس ٲسۍ پنٕنۍ مُریٖدیٖن، دوٚپُن، حضرت، ژےٚ کیٛازِ رلووُتھ پنُن خرقہ مبارک اَتھ دیوارس سۭتۍ؟ دوٚپنَس، خبر کُنہِ دۄہ ما آسہِ تاجدار یپٲرۍ پوٚکمُت، تٔمِس ما آسہِ یَتھ دیوارس سۭتۍ پنُن جسمِ مبارک لوٚگمُت۔ مےٚ لور تَوَے پنُن خرقہ مبارک اَتھ سۭتۍ۔ أمِس ؤنۍ حضرت، ییٚلہِ تاجدار اوس وَتہِ پکان، سُہ اوس پنٕنۍ جامے مبارک وٹان، تٔمۍ سُنٛد پلو کتہِ آسہِ دیوارس لوٚگمُت؟ یہِ ووٚتھُکھ واپس، دوٚپُن، اگر نہٕ دیوارس پلو لوٚگمُت آسہِ، مگر تِمن پلون ہُنٛد ہوا آسہِ ضروٗر لوٚگمُت۔ أمِس ووٚنُکھ، حضرت، ییٚلہِ تاجدار قدمِ نازنیٖن ترٛاوان اوس، سُہ اوس بڑٕ وارٕ وارٕ ترٛاوان، آہستہٕ آہستہٕ ترٛاوان۔ یہِ کتہِ چھُ مُمکِن ہوا آسہِ لوٚگمُت اتھ دیوارس؟ دوٚپنکھ، یارو، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، تیٚلہِ تہِ آسہِ تاجدارن اتھ دیوارس کُن نظر ترٛٲومٕژ۔ دوٚپُس، اے امام مالک، ییٚلہِ حضور علیہ السلام وتہِ اوس پکان، سُہ اوس پنُن چشمانِ مبارک بۄن کُن ترٛاوان۔ یہِ کتہِ چھُ مُمکِن تٔمۍ آسہِ اتھ دیوارس کُن وُچھمُت؟ دوٚپنکھ، میانیو یارو، اگر نہٕ پلو تہِ لوٚگمُت آسٮ۪س، ہوا تہِ لوٚگمُت آسٮ۪س، حضورن دیوارس کُن وُچھمُت تہِ آسہِ، مگر یہ تو ممکن ہے اس دیوار نے میرے نبی کو دیکھا ہوگا۔ عشق و محبت، عشق و محبت۔ دوٚپنس، یہ تو ممکن ہے میرے نبی نے، اس دیوار نے میرے مصطفیٰ کو دیکھا ہوگا۔ توے تُلُم پنُن یہِ جامہ مبارک، یہِ لارنووُم دیوارس۔ مےٚ دوٚپ، یپٲرۍ چھُ گُزر گوٚمُت نبی تاجدارس۔ یہِ ٲس عظمت، یہِ ٲس شان، یہِ اوس یِمن عاشقانِ رسولن محبت جناب محمد۔ توے ووٚنُن تٔمِس صحنِ خاک۔ کُس چھُ بٮ۪مار؟ دِلن ہٕنٛدۍ بٮ۪مار۔ أسۍ چھِ دِلن ہٕنٛدۍ بٮ۪مار، بے قرار چھِ سٲنۍ دِل، سکوٗنٕے چھُنہٕ۔ ییٚمِس دولت سُہ تہِ بے سکوٗن، ییٚمِس نہٕ دولت سُہ تہِ بے سکوٗن، سُہ چھُ ٲسۍتھٕے۔ تَلہٕ اَتھ بے سکوٗنی کیٛاہ چھُ علاج؟ بس نعت خوٲنی جناب محمد۔ اَتھ بے سکوٗنی کیٛاہ چھُ علاج؟ بس ذِکر ذاتِ ذوالجلال حضرت۔ أمِس ہٕنہِ خاک شوٗبہِ یَتھ خاکہِ پاکس کیٖمیا کھۄتہٕ زیادٕ اثر۔ لگہِ نَے ژےٚ پایے منٛز بدل خوٗنہِ جگر۔ لگہِ نَے ژےٚ پایے منٛز خوٗنہِ جگر۔ پروردگارا کر سٲنۍ نعت خوٲنی قبوٗل۔ یا اللہ کر از بے روزگارن رٕتۍ روزگار۔ خدایا کر از قرض دارن قرضس ادا۔ یا اللہ کر از مرض دارن مرضن۔ یا اللہ یوٚت یِوَن والٮ۪ن کر نیک حاجت روا۔ خدایا یِمن پنٕنۍ یار دوست رفیق رشتہٕ دار گُزریمٕتۍ تِمن کر مغفرت۔ ربا تِہنٛز قبر کر پُرنوٗر۔ سکندر صٲبن تھٲو ذمہٕ دٲری، بٕڈبب چھُس گُزریومُت، ربا تٔمِس کر مغفرت۔ یوٗنس صٲبن تھٲو ذمہٕ دٲری، نانۍ بٕڈبب پروردگارا یِم دُنیا درٛامٕتۍ تِمن کرُس مغفرت۔ خدایا تِہنٛز قبر کر پُرنوٗر۔ ربا تِمن کر لرِ لرِ جنت عطا۔ آمین بجاہ النبی الکریم۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین، سامعین حضرات، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین بیٚیہِ اکہِ لٹہِ یتھ پاک شبس اندر تہٕ پاک رٲژ اندر اسہِ جمع گژھنُک توفیق عطا کوٚر۔ یہِ چھُ کرم، یہِ چھُ احسان ذاتِ پاکہِ حضرتِ۔ از چھُ موقعہٕ جوانس، بزرگس، لۄکٹٮ۪ن، بڑٮ۪ن، ماجن، بیٚنٮ۪ن، سٲری از بیدار۔ چھِنا؟ سٲری چھِ بیدار۔ کیٛاہ حض دلیٖل؟ از کرو منٛگہٕ منٛگہٕ پروردگارس۔ وۄنۍ آسہِ نہ کانٛہہ یتھ منٛز نیک انسان، وۄنۍ آسہِ نہ کانٛہہ یتھ منٛز نیکوکار، ییٚمۍ سٕنٛز نیکی قبوٗل کرِ ذاتِ پاکہِ حضرت۔ اللہ تعالیٰ کٔرِن سٲنۍ خانہٕ آباد۔ رب کٔرِن از بے اولادن رٕتۍ اولاد۔ کیٛازِ بے اولاد چھِ مےٚ واریاہ نظرِ گژھان، واریاہ، خدا کی قسم۔ ییٚتہِ چھِ مےٚ زٕ ژور گژھان برونٛٹھ کنہِ نظرِ واریاہ، یِم زن پریشان چھِ، دپان اسہِ نہ حض چھُنہٕ اولادٕے۔ از کر تہٕ دعا سانہِ باپتھ۔ یِمن چھُ پنُن پان گۄناہ گار باسان، بہٕ چھُسکھ باسان نیکوکار۔ یِمن چھِ پَے ذٔریعہ یہِ کرِ دعا تہٕ از گژھِ سانٮ۪ن عرضین دستخط۔ ربا، وۄنۍ تھٲیزِ عزت میانہِ خدایہِ، وۄنۍ تھٲیزِ عزت اے کریم مولا، وۄنۍ کٔرزِ یِمن أزۍ اولادِ صالح۔ أزۍ کٔرزِکھ اولادِ نرینہ۔ بیمار چھِ واریاہ یتھ جماعتس منٛز، ربا تِمن کر شفایہِ کاملہ۔ اڑٮ۪ن چھِ اولاد بیمار، أچھن تکلیف، پروردگارا تِمن کر شفایہِ کاملہ، تِمن کر شفایہِ عاجلہ۔ چونکہ از چھِ یہِ رات اسہِ اللہ تعالیٰ ہن عطا کٔرمٕژ، حالانکہ اگرچہ شب قدرِ متعلق اختلاف چھُ کہ یہِ چھُنہٕ حتمی کینٛہہ کہ کتھ رٲژ اندر چھِ کیٛاہ، طاق شبن منٛز ژھانٛڈ جناب محمد رسول اللہ۔ پروردگار عالمینس چھُ طاق عدد واریاہ پسند، چھُس نا؟ طاق عدد چھُ خدایس واریاہ زیادٕ پسند، مگر طاقو منٛز چھُ ستھ عدد واریاہ زیادٕ پسند۔ کُس عدد؟ 7۔ یہِ چھُ خدایس واریاہ زیادٕ پسند۔ کیٛازِ چھُس پسند؟ أمۍ بنٲے آسمان تہٕ کٔژ بنٲیِن؟ أمۍ بنٲے زٔمیٖن تہٕ کٔژ بنٲیِن؟ أمۍ تھوٚو خانہ کعبس طواف، اکھ چکر گٔے ستھ طواف۔ ستھ چکر گوٚو اکھ طواف۔ ستھ چکر گٔے اکھ طواف۔ کٔژ تھٲیِن اتھ منٛز؟ ستھ۔ صفا مروہس تھٲیِن کٔژ چکر؟ ستھ۔ ییٚلہِ وۄنۍ انسانس کلہٕ بنووُن، أمِس تھٲیِن زدٕ، گٔنٛزرٲیِو۔ زٕ، ترٛےٚ، کٔژ بنٲینس؟ ستھ عدد چھُ خدایس ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ علماء کرام کرن بیان، اوے چھِ أسۍ ونان 27مہِ رٲژ۔ اوے چھِ ونان، تُہۍ وٕچھِو، ہر کُنہِ مسجد منٛز چھُ وٕنکیٚن کرٛٮ۪ز۔ ہر کُنہِ، حالانکہ تاخ شب چھِ سٲری کران، چھِنا؟ 21 تہِ، 23 تہِ، 25 تہِ، مگر تِمن شبن منٛز گوٚوُ نہٕ تۄہہِ نظرِ کٕہٕنۍ۔ گوٚوا کانٛہہ؟ أڑۍ ٲسۍ کھرٛۄکھ کھالان، أڑۍ ٲسۍ نِندٕر کران، حالانکہ کرنا وہ بھی ہے، میں نہیں کہتا، لیکن تُہۍ وٕچھِو، ییٚلہِ 27م راتھ چھِ یِوان، ییٚلہِ یہِ نیٚبرٕ کِنۍ وٕچھِو موسم کیٛاہ چھُ، نیٚبرٕ کِنۍ وٕچھِو چاشنی کیٛاہ چھِ، اللہ اکبر، سکوٗن چھُ میلان، چھا؟ قرار چھُ میلان، اطمینان چھُ میلان۔ اوے چھُ پروردگار عالمین فرماوان، "انا انزلناہ فی لیلۃ"، دوٚپُن، یہِ چھِ سۄ راتھ، لیلۃ القدر۔ کۄس حض راتھ؟ فرمووُکھ، سۄ راتھ چھِ، تۄہہِ کیٛاہ پتہ چھو، یتھ رٲژ منٛز چھُ نٲزِل کوٚرمُت خداین قرآنِ مجید۔ لوح محفوظ پٮ۪ٹھ آو دُنیاہس کُن یتھ رٲژ منٛز قرآنِ مجید۔ اللہ اکبر، اللہ اکبر۔ انا انزلناہ فی لیلۃ القدر۔ گوٚو، ییٚلہِ اللہ تعالیٰ ہن ییٚتھۍ رٲژ منٛز قرآنِ مجید نٲزِل کوٚر، وۄنۍ کوتاہ پزِ اَسہِ قرآنِ مجید پرُن؟ یتھ رٲژ منٛز کوتاہ پزِ اَسہِ قرآنِ مجیدٕچ کیٛاہ کرٕنۍ؟ تلاوت کرٕنۍ۔ یتھ رٲژ منٛز کوتاہ پزِ اَسہِ اللہ تعالیٰ ہس منٛگ منٛگ کرٕنۍ، عٲجزی کرٕنۍ، انکسٲری کرٕنۍ؟ گوٚو، اَسہِ اگر یتھ راتس منٛز تہِ قرآن پزِ پرُن، بیٚیہِ پرُن گژھِ، کیازِ یِمن ٲخری 10 دۄہن منٛز ٲسۍ کران رسول تاجدار علیہ السلام، عائشہ صدیقہ بیان، دپان حضورن اوس گژھان ٲخری 10 دۄہن منٛز چہرہ مبارکس رنگ تبدیل۔ ٲخری 10 دۄہن منٛز، یعنی یِمن عائشہ صدیقہ رضی اللہ عنہا فرماوان، پتہٕ اوس انان حضور علیہ الصلوۃ والسلام کمر بند، یہِ اوس گنڈان پننِس کمرس جناب محمد۔ امہِ پتہٕ اوس 10 دۄہن کران اعتکاف ییٚتہِ عشرس اندر، ژھانڈان اوس محمد رسول اللہ صلی اللہ علیہ وسلم ییٚتھۍ رٲژ اندر کیٛاہ؟ حالانکہ تاجدارس آیہِ ہاونہٕ لیلۃ القدر، یہِ ونیٛا وۄنۍ پننٮ۪ن یارن تہٕ صحابن، یی دپیٛاکھ لیلۃ القدر کتھ رٲژ منٛز چھو؟ فرماوان یُتھُے نٮ۪بر درٛاو، اتہِ ٲسۍ زٕ مسلمان پانہٕ ؤنۍ کیٛاہ کران؟ لڑٲے کران، جھگڑٕ کران۔ ییٚلہِ یِم لڑٲے وٕچھِنۍ کران تہٕ حضوٗرو فرمونکھ، دوٚپنکھ، او میانیو یارو، بہٕ آیسو تۄہہِ وننہِ شبِ قدر کتھ رٲژ منٛز چھُ، مگر تمیُک تعین نیوٗ خداین واپس۔ وۄنۍ چھو پانٛژن رٲژن منٛز لیلۃ القدر ژھانڈٕنۍ، یعنی ٲخری طاق شبن منٛز چھو لیلۃ القدر ژھانڈٕنۍ۔ اما یتھ منٛز کیٛاہ حکمت ٲس؟ تاجدار علیہ السلام اوس یژھان میٲنۍ امت گٔژھ زیادٕ سے زیادٕ عبادت کرٕنۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سُنٛد۔ کیازِ اللہ تعالیٰ ہن فرمونس، اے محبوب میانہِ، خیرکم، کنتم خیر امۃ اخرجت للناس۔ نہ محبوب میانہِ، چٲنۍ امت بنٲو مےٚ تمام امتو منٛز بہترین امت، تمام لوٗکو منٛز بہترین امت یا رسول اللہ۔ کیازِ بنٲوٕم؟ حضور علیہ السلام اوس اکثر امت باپتھ کیٛاہ کران؟ دعا کران، دعا کران۔ تھن پیوم سجدٕ ترٛووُم دعا منٛگان اوسُے رۄبس، رحم کٔرزیم امت کِس حالس، از چھُ لالس۔ تاجدار اوس اکثر ییٚمہِ امت باپتھ کیٛاہ منٛگان؟ دعا۔ اے میانہِ رۄبا، اللہم اغفر لی امتی، امتی۔ نبی۔ عظیٖم سفرس چھُ کھسُن جناب نبی تاجدار علیہ السلامس۔ براقن برونٛٹھ کُن جبریل امیٖنن، 70,000 ملک چھِ تاجدار علیہ السلامس پٮ۪ٹھ درود پران۔ کۭتیاہ؟ نورانی ملک چھُ، نورانی مجلس چھِ، ملکن ہُنٛد سردار چھُ۔ اتھ رکابہِ تھپھ کٔرِتھ جبریل چھُ، تھپھ کٔرِتھ میکائیل چھُ، تھپھ کٔرِتھ عزرائیل چھُ، تھپھ کٔرِتھ اسرافیل چھُ، تھپھ کٔرِتھ۔ یِہوٚے گوٚو جناب نبی تاجدار علیہ السلامس۔ دوٚپُن، محبوب میانہِ ؤلِو، از چھُے عظیٖم سفر کرُن، کھٔسِو یتھ براقس۔ تاجدار علیہ السلام ییٚلہِ براقس نزدیٖک ووت، براقس چھُنہٕ کھسان محمد رسول اللہ۔ جبریل امیٖنس آو وننہٕ، اے جبریل، کٔمۍ چیٖزن رُکوو تاجدار علیہ السلام؟ أمِس دپ، ژےٚ آیی نا سوٲرۍ پسند، تیٚلہِ دِیی نٔو سوٲرۍ ذاتِ پاکہِ حضرت اللہ۔ اور ییٚلہِ جبریل امیٖن سوال لوٚگ کرنہِ، حضور علیہ السلام ووٚتھ واپس، دوٚپُن، اے جبریل، نہ، نہ، سۄ چھنہٕ کتھ۔ دوٚپنس، تیٚلہِ حض چھُے دپان رب، کیٛاہ دلیٖل؟ دوٚپنس، جبریل، مےٚ پیٚیہِ یاد پنٕنۍ گۄناہ گار اُمت۔ مےٚ پیٚیہِ یاد پنٕنۍ گۄناہ گار اُمت۔ دپان چھُس، بہٕ کرا معراج، میٲنۍ اُمت دزِ کوٚت؟ جہنمس۔ اس لیے تٔمِس ربس دوٚپ، میٲنِس اُمتس سۭتۍ کیٛاہ کوٚرُتھ؟ فکر کٔمِس؟ تاجدار علیہ السلامس۔ کٔمۍ سٕنٛز؟ سٲنۍ، چٲنۍ، میٲنۍ، ییٚمہِ اُمتُک غم چٲنِس تہٕ میٲنِس پیغمبر علیہ السلامس۔ جبریل امیٖنس آو رب ذوالجلال، دوٚپُن، اے جبریل، أمِس تاجدارس ون، تیٖتۍ چھِنہٕ چانہِ اُمتٕکۍ گۄناہ، ییٖتیٛاہ میٲنِس دربارس منٛز رحمتٕکۍ دٔریاو چھِ۔ محبوب میون، مہ بر غم، مہ گژھ غمگیٖن۔ دپان، ہر أکِس پیغمبرس آو اکھ خاص دعا عطا کرنہٕ۔ یہِ دعا آو تاجدارس تہِ عطا کرنہٕ، مگر تاجدارن کوٚر نہٕ یہِ دعا دُنیاہس منٛز خرٕچ۔ حضورو بچوو یہِ دعا تہِ۔ تاجدار کیٛازِ؟ دوٚپُن، یہِ لگٮ۪م قیامت کہِ دۄہ اُمتس بکار۔ رب فرمایس، ارفع رأسک یا رسول اللہ، تل حض تُل پنُن سرِ مبارک تھوٚد۔ از نہ حض چھُنہٕ سجدٕ ترٛاوُن یا رسول اللہ، از نہ حض چھُنہٕ سجدٕ کٲنٛسہِ ترٛاونس اجازت، مگر سوائے جناب محمد رسول اللہ۔ یہِ ترٛایہِ پنُن سرِ مبارک بۄن کُن، یہِ تُلہِ نہٕ توٚتام پنُن سرِ مبارک تھوٚد کینٛہہ۔ رب دپٮ۪س، میانہِ محبوب، مے بزمِ محشرُک مٲدان چانہِ موٗجوٗب سجو، مے محشرُک مٲدان چانہِ موٗجوٗب تھوٚو سجٲوِتھ، ژےٚ تھوٚوتھا سرِ مبارک بۄن کُن یا رسول اللہ؟ اللہ تعالیٰ سُنٛد نبی فرماونس یورٕ واپس، دپٮ۪س، میانہِ خدایہِ، بہٕ حض تُلے پنُن سرِ مبارک تھوٚد، مگر میٲنِس اُمتس سۭتۍ وَن کیٛاہ کرکھ یا رب العالمین؟ ٹوٹھِس نبیَس وَنہِ پروردگار، یا رسول اللہ، ژٕ تُل سرِ مبارک تھوٚد، گژھ جہنمس منٛز، اتہِ ییٚمِس کٕنکہٕ دانس برابر ایمان آسی، سُہ تہِ کڑُن جہنم منٛز نٮ۪بر۔ کڑُن حض یا رسول اللہ، یُس خۄش گژھی سُہ کڑُن نٮ۪بر یا نبی اللہ۔ مٲلِک بنومکھ، مجاز بنومکھ، اللہ اللہ، تاجدار نیرِ، ہر أکِس اُمتیَس کڑِ نارِ جہنم کہِ نارٕ منٛز نٮ۪بر۔ اللہ دپٮ۪س، میانہِ ربا، یہِ حض چھے غریٖب میٲنۍ اُمت، مظلوٗم میٲنۍ اُمت، بے بس میٲنۍ اُمت، لاچار میٲنۍ اُمت۔ یِمن اوسُے نہٕ دُنیاہُک نار برداشت گژھان، جہنمُک نار کتہِ گژھِ میٲنِس اُمتس برداشت؟ اے ربا، نارِ جہنمُک نار کر تہٕ یِمن پٮ۪ٹھ حرام۔ اللہ اللہ، چانہِ باپتھ، میانہِ باپتھ دعا منگان جناب محمد رسول اللہ۔ بھلا میانہِ جوانا، اکھ رات تہِ چھُکھ نہ دِنہٕ خٲطرٕ تیار۔ خدایس تہٕ رسول خدایس أکِس رٲژ منٛز تہِ چھُکھ نہ درود 10 پرنہٕ خٲطرٕ تیار۔ تاجدار علیہ الصلوۃ والسلام، اے میانیو جوانو، اللہ تعالیٰ چھُس فرماوان، محبوب میانہِ، انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ یِمن کیٛاہ پتہ چھے لیلۃ القدر کیٛاہ چھِ؟ یہِ کُس چھُس ونان؟ ذاتِ پاکِ حضرت۔ ژٕ مہ گژھ غمگیٖن۔ تاجدارن ترٲو بِہمٮ۪ن اُمتن کُن نظر۔ 80 80 ؤرین ٲسۍ تِم کیٛاہ کران؟ 80 80 ؤرین، 100 100 ؤریس ٲسۍ کران عبادت۔ حضوٗرو دوٚپ پننِس اُمتس، میٲنِس اُمتس کۭژاہ وٲنٛس آسہِ میانہِ رۄبہٕ؟ دوٚپنس، تِمن آسہِ 60 ؤری وٲنٛس۔ اُمتس آسہِ۔ نٔو جنریشن وٕچھ ژٕ، نٔو جنریشن یُس یوٗتھ چھُ، یِمن چھِ 60، 70، 80 ؤری وٲنٛس۔ از چھُ جوان یورٕ نیران، اورٕ یِوان ودان ودان۔ مےٚ اوس، کیٛاہ حض دٔلیٖل؟ دوٚپُن، خوٗن چے سیل چھِ کم گژھان۔ اورٕ یِوان جوان ودان ودان، مےٚ اوس، کیٛاہ حض دٔلیٖل؟ دوٚپُن، ڈاکٹرن دوٚپ، ژےٚ چھُے لاسٹ سٹیج۔ اورٕ یِوان جوان ودان ودان، مےٚ اوس، کیٛاہ دٔلیٖل؟ دوٚپُن، ڈاکٹر دوٚپ، کِڈنی چھِ فیل گٔمژٕ، مۄکلیو، ژٕ کتہِ اوسُکھ تنہٕ؟ یعنی أمِس چھَنہٕ بِچارَس منٛز فِکرِ تران، یِم دٲدۍ یِوان کپٲرۍ چھِ، یِمن دادٮ۪ن کیٛاہ بنہِ۔ وقتہٕ کیو جوانو، کیٛازِ تاجدارن فرموو، اُمتس چھِ میٲنہِ وٲنٛس 70 ؤری۔ تاجدارن ییٚلہِ بوٗز، ودُن لوگ چٲنۍ تہٕ میٲنۍ پیغمبرن۔ دوٚپُن، میانہِ رۄبہٕ، کتہِ برٛونٛہِم اُمت تہٕ کتہِ میٲنۍ اُمت؟ تِم ٲسۍ 80 80 ؤرین کیٛاہ کران؟ تِم ٲسۍ 100 100 ؤریس کران عبادت، 90 90 ؤرین، 200 200 ؤرین کران عبادت۔ اے میانہِ رۄبہٕ، میٲنۍ اُمت کیٛاہ کرِ؟ اللہ تعالیٰ ہن فرمونس، وما ادراک ما لیلۃ القدر، یِمن چھے نہٕ پتہ۔ خیر من الف شہر۔ اے محبوب میانہِ، یِم چھِ 1000 رٮ۪تس برابر کیٛاہ؟ اکھ راتھ۔ 1000 رٮ۪تس۔ یُس انسان 1000 رٮ۪تس کیٛاہ کرِ؟ عبادت کرِ، ریاضت کرِ، بندگی کرِ۔ اللہ تعالیٰ چھُس فرمان، میانہِ محبوب، اگر چون اُمتی اتھ رٲژ منٛز أکِس پہرس رۄب سٕنٛدِس رضا خٲطرٕ قیام کرِ، سجدٕ کرِ، راتس بیٚہہِ، فرمونس، یوٗتاہ ہُمِس 1000 رٮ۪تس کیٛاہ میلہِ، تیوٗت میلہِ چٲنِس اُمتس اتھ رٲژ منٛز أکِس پہرس بیٚہنس ثواب۔ یہِ کٔمۍ دِژنس یہِ شان؟ دوٚپُن، محبوب، مگر ژٕ مت گژھ غمگیٖن، ژٕ مت گژھ غمگیٖن، ژٕ مت ترٛاو تم سرِ مُبارک بۄن۔ اے محبوب میانہِ، وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من الف شہر، تنزل الملائکۃ والروح۔ اتہِ چھُ نٲزِل گژھان حضرت جبریل امین۔ لیلۃ القدرُک معنی چھُ اکھ تنگی ہُنٛد۔ کیٛاہ چھُس معنی؟ تنگی۔ تنگی کیٛازِ چھُس؟ دپان ییٚلہِ جبریل امین چھُنہ ہیٚرِ وسان بۄن، ییٖتۍ ملک چھِس آسان سۭتۍ، زٔمیٖن چھِ گژھان یِہنٛدِ خٲطرٕ تنگ۔ یِم چھِنہٕ ہٮ۪کان زٔمیٖنس پٮ۪ٹھ وٲتِتھٕے۔ اما یہِ کیٛاہ کران؟ یہِ چھُ ہر أکِس بیٚہنہٕ وٲلِس سۭتۍ، کھڑا گژھن وٲلِس سۭتۍ، رکوع کرن وٲلِس سۭتۍ، سجدٕ کرن وٲلِس سۭتۍ، ذکر کرن وٲلِس سۭتۍ مصافحہ کران۔ یِم ملک چھِ کیٛاہ کران؟ مصافحہ کران۔ یِم ملک چھِ یِمن سۭتۍ مصافحہ کران۔ مگر میانیو جوانو، یہِ کٕہٕنٛدِ طفیل دپ جناب محمد، یہِ کٕہٕنٛدِ برکت دپ جناب محمد۔ ییٚلہِ تاجدارن بار بار دعا منٛگۍ پروردگار عالمینس، اے میانہِ رۄبا، میٲنِس اُمتس کر مغفرت، میٲنِس اُمتس کر مغفرت۔ اکہِ دۄہ یِوان حضرت جبریل امین در خدمت جناب محمد، یِہوٚے کران جہنمٕکۍ طبقات بیان۔ اتی ووت گۄڈنِکِس جہنم کِس طبقس، اتہِ ترٛووُن چشمانہِ مبارک بۄن کُن، دہانہِ مبارک کوٚرُن بنٛد۔ نبی تاجدارن فرمونس، اے جبریل، ہُمن شٮ۪ن ہُنٛدے کوٚرُتھ بیان، یِمن منٛز کم لُکھ دزن، مگر یتھ گۄڈنِکِس کیازِ کٔرٕتھ ژھۄپہٕ؟ دوٚپُن، محبوب میانہِ، اگر ونے خبر برداشت گژھٮ۪س یا رسول اللہ، اگر ونے خبر ژٕ برداشت کرکھس میانہِ محبوب علیہ الصلوۃ والسلام۔ اے میانہِ جبریل، تلو مےٚ وَن یتھ گۄڈنِکِس جہنمس کم لُکھ گژھن۔ حضور علیہ السلامن فرمونس، محبوب میانہِ، اتھ گۄڈنِکِس جہنمس حض گژھِ چٲنۍ گۄناہگار اُمت۔ اتھ گژھِ چٲنۍ، یِم بٔڑۍ گۄناہ کرن وٲلۍ آسن، بٔڑۍ گۄناہ، شراب چٮ۪ن وٲلۍ، رشتہٕ ژٹن وٲلۍ، مٲلِس ماجہِ ہُنٛد نافرمان اور پننٮ۪ن رشتہٕ دارن سۭتۍ رشتہٕ منقطع کرن وٲلۍ، یِم حض گژھن کوٚت؟ اتھ جہنم۔ حضور علیہ السلامو ییٚلہِ بوٗز، دوٚپنس، بس، بس، اے جبریل، بس۔ امہِ برونٛٹھ ؤنۍ زِ نہٕ، بس۔ امہِ پتہٕ آے رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ مسجد نبویس منٛز پرناوان نماز، مگر نماز پٔرِتھ ٲسۍ یِم پتہٕ روے کران کمن کُن؟ صحابین کُن۔ پتہٕ ٲسۍ دعا منٛگان جناب محمد رسول اللہ۔ مگر ییٚمہِ دۄہ أمۍ یہِ کتھ بوٗز، میٲنۍ اُمتی گژھن کوٚت؟ جہنمس، تہٕ تاجدار علیہ السلامن کوٚر بس۔ وۄنۍ چھُ نماز پرناوان حضور علیہ الصلوۃ والسلام، مگر صحابن سۭتۍ چھُنہٕ تمہِ آیہِ گفتار کران کینٛہہ، کلام کران کینٛہہ۔ نماز پٔرِتھ نیران تہٕ حجرے مبارکس منٛز اژان چون تہٕ میون پیغمبر علیہ السلام، دروازٕ بند کران، اتی جایہِ نماز تراوان، اتی لاگان ودُن محمد رسول اللہ۔ دپان ہِکۍ ییٚمہِ آیہِ چھِ لۄکٹِس بچس گژھان، امی آیہِ ٲسۍ ہِکۍ گژھان ودان ودان جناب رسول تاجدارس۔ یُتھُے دروازٕ صحابو بوٗز، اکھ دۄہ گُزریو، دوٚیِم دۄہ تہِ گُزریو، ترٛیٚیِم دۄہ تہِ گُزریو۔ صحابیو دوٚپ، دوٚپُکھ، خبر اَسہِ ما چھُ ناراض گوٚمُت تاجدار؟ صدیق اکبرن دوٚپ، مےٚ ما چھُ تاجدار علیہ السلام ناراض گوٚمُت؟ أمۍ لوٚگ ودنہِ، یہِ گوٚو پریشان، دوٚپُن، کتھ لٔج سٲنۍ عمل؟ کتھ لوٚگ سون یہِ قرآن پرُن، یہِ تلاوت کرٕنۍ؟ یِم گٔے نا پریشان، اما تاجدارس کیٛاہ دلیل گٔے؟ یہِ کیٛازِ چھُنہٕ اَسہِ سۭتۍ کلام کران؟ فرماوان یِمو دوٚپ، اگر وۄنۍ دروازٕ مُژرایہِ، سۄ گٔے کائناتٕچ کوٗر تاجدار علیہ السلام سٕنٛز حضرت فاطمۃ الزہرا۔ تاجدار کھُلایہِ دروازٕ، مگر بُلٲوِتھ أنِوُن تاجدار سٕنٛز لختِ جگر حضرت فاطمہ رضی اللہ عنہا۔ أمِس تاجدارن فرموو، یہِ چھِ میانہِ کلیجے مبارکُک حصہٕ، یہِ چھِ میانہِ جگرُک حصہٕ۔ تاجدار سٕنٛز کوٗر ییٚلہِ بُلٲوِتھ أنِکھ حضرت فاطمۃ الزہرا رضی اللہ عنہا، فاطمہ ؤژھ پننٮ۪ن یِمن نبی سٕنٛدٮ۪ن غلامن، کیٛاہ دلیل؟ یِم ؤتھِس واپس، فاطمہ، تاجدارس گٔے ترٛےٚ دۄہ اسہِ سۭتۍ تمہِ آیہِ کلام کرنسٕے۔ خبر خٲر چھا، اسہِ ما چھُ نبی گوٚمُت ناراض؟ تلہٕ ژٕ وَن، سُہ چھُنہٕ دروازے مُژراوان، سُہ چھُنہٕ اسہِ سۭتۍ کلامے ہٮ۪کان کٔرِتھ، أسۍ چھِنہٕ تٔمِس سۭتۍ کلامے ہٮ۪کان کٔرِتھ۔ تلہٕ ژٕ گژھ۔ فاطمہ آیہِ اورٕ دوان تہٕ دوران، یہِ گٔے نبی تاجدار سٕنٛدِس حجرے مبارکس قریب دروازس پٮ۪ٹھ۔ دستک دیُتُن باب سٕنٛدِس دروازس۔ دوٚپُن، بابا، دروازٕ مُژراو، بہٕ چھسے لختِ جگر حضرت فاطمۃ الزہرا رضی اللہ عنہا۔ تاجدارن ییٚلہِ یہِ ناو بوٗز، أنٛدرٕ کوٚرنس آلو، دوٚپنس، بیٹی، تیرے لیے ہمیشہ دروازہ کھلا ہے، تجھے روک کون سکتا ہے؟ فاطمہ دپان، ییٚلہِ مےٚ دروازٕ مُژروو، مےٚ وُچھ تاجدارن سرِ مبارک بۄن کُن ترٛوومُت۔ مےٚ دِژ زیٖر، مےٚ نیوٗ گوشے مبارک۔ اتہِ وُچھُم سجدس منٛز کران زارٕ پار خدایس، رب هب لي أمتي، أمتي۔ اے میانہِ خدایہِ، میٲنِس اُمتس کر کیٛاہ؟ حضور علیہ السلام ییٚلہِ امہِ آیہِ دعا منٛگان، فاطمہ دِژٕس زیٖر، دوٚپُن، محبوب میانہِ، تھوٚد وۄتھ۔ فرماوان، یُتھُے تاجدار تھوٚد ووٚتھ، فاطمہ فرماوان، مےٚ دِژ نظر حضوٗرن رۄخسارِ مبارکس، یتھ وُچھ مےٚ نشان گٔمٕتۍ ودان ودان۔ یتھ جایہِ حضوٗرن سرِ مبارک اوس ترٛوومُت، یہِ جاے وُچھِم تاجدار سٕنٛز تر گٔمٕژ ودان ودان۔ جبیٖنس وُچھمس نشان گوٚمُت۔ دوٚپمس، بابہٕ میانہِ، زُو ووٚنمے حض، ژےٚ چھُے میٲنِس امام حسین سٕنٛدِ غم، سُہ گژھِ کربلہٕ کِس مٲدانس منٛز شہیٖد، ژےٚ ما چھے سۄے فِکر یارس؟ دوٚپنس، فاطمہ، مجھے حسین کی کوئی فکر نہیں ہے، مےٚ چھِ فِکر پننِس گۄناہ گار اُمت سٕنٛز۔ جبریٖل آو، تٔمۍ کٔرۍ جہنمٕکۍ طبقات بیان۔ مےٚ دوٚپمَس، یَتھ گۄڈٕنِکِس جہنمس کم گژھن؟ تٔمۍ دوٚپ، نہ محبوٗب، اَتہِ گژھِ چٲنۍ گۄناہ گار اُمت۔ ییٚلہِ تٔمۍ مےٚ ووٚن، اَتہِ گژھِ میٲنۍ گۄناہ گار اُمت، مےٚ لوٚگُس مےٚ دوٚپ، میٲنۍ اُمت کتہِ گژھِ نارِ جہنمُک نار برداشت؟ سُہ ہا چھُ ساسس ؤرۍیس زولمُت خۄداین، تتھ چھُ گوٚمُت سیاہ رنگ۔ سُہ چھُ ساسس ؤرۍیس زولمُت خۄداین، تتھ چھُ گوٚمُت سفید رنگ۔ سُہ چھُ ساسس ؤرۍیس زولمُت خۄداین، تتھ چھُ گوٚمُت رنگ سُرخ۔ 7000 ؤرین زول خۄداین نارِ جہنمُک نار۔ ییٚتہِ نہ چھُنہٕ دُنیاہُک نار ژےٚ تہٕ مےٚ برداشت گژھان۔ ہتا نارِ جہنمُک نار کتہِ گژھِ برداشت میانہِ جوانا؟ قیامتُک دۄہ آسہِ، ییٚمہِ دۄہ زٔمیٖن ترٛام آسہِ، آسمانُک آفتاب آسہِ گۄناہ گارن کلن نزدیٖک، مےٚ نابکارس آسہِ کلس نزدیٖک یہِ آفتاب۔ بہٕ دپہٕ ہا ربس، میانہِ ربہٕ، مےٚ بچاو ییٚمہِ نارِ جہنم کہِ نارٕ نِش۔ ہیٚرِ تہِ آسہِ گرمی، بۄنہٕ تہِ آسہِ گرمی، ہم جائیں تو جائیں گے کہاں میانہِ جوانا؟ تتہِ پرزنایہِ نہٕ مول پننِس گوٚبرس، یوم یفر المرء من اخیہ و امہ و ابیہ۔ تاجدار اوس اکثر ودان، جاے نمازِ پٮ۪ٹھ رٲتۍ راتس اوس بیدار روزان۔ اللہ اللہ میانیو جوانو، میانیو عزیزو، اسہِ کیٛاہ کوٚر أمِس تاجدار سٕنٛدِ خٲطرٕ؟ اسہِ ہا کوٚر یہِ محبوب وۄتھوُن تہِ ناراض، بیٚہوُن تہِ ناراض، شۄنٛگوُن تہِ ناراض۔ یپٲرۍ پکان تپٲرۍ چھُ گوٚمُت تاجدار ناراض۔ اے میانیو جوانو، اسہِ نہ چھُنہٕ وۄنۍ نمازن تہِ دِل لگان، اسہِ نہ چھُنہٕ وۄنۍ قرآن پرنس تہِ دِل لگان۔ ہا ماہِ رمضان مۄکلیو، درٛاو ماہِ رمضانُک رٮ۪تھ، سانہِ مسجد ہا گژھن وۄنۍ خٲلی میانیو جوانو۔ یہِ صُبحٕچ رونق ہا مۄکلے۔ صُبحس ٲسۍ سُلہِ ؤتھِتھ نیران، مسجد ٲسۍ کھولان، مسجدن ہُنٛد رونق ٲس آسان الگ۔ سٲری جوان ٲسۍ نیران یکبار مسجدن ہٕنٛز زیٖنت بٔنِتھ۔ مےٚ دوٚپمکھ، جوانو، اللہ تعالیٰ ہس مٔنٛگِو رۄبا، اسہِ تھٲیزِ ہمیشہِ أتھۍ ہدایتس پٮ۪ٹھ، کیازِ تاجدارن ہا کوٚر نَے دُعاہس آمیٖن۔ دوٚپُن، برباد گژھِنہٕ سُہ شخص، ہلاک گژھِنہٕ سُہ شخص، ییٚمۍ ماہِ رمضان لوٚب، مگر پانس لوٚگُس نہٕ مغفرت کرناوُن۔ اے خدایا، از کٔرزِ سانٮ۪ن گۄنہن مغفرت، از کٔرزِ سانٮ۪ن عٲبن پردٕ پوشی۔ پننٮ۪ن گۄنہن توٚگُس نہٕ مغفرت کرناوُن۔ ییٚمِس نہٕ ماہِ رمضانس منٛز تہِ پنٕنۍ گۄناہ یاد پیٚیہِ، ییٚمِس نہٕ یتھ عظیٖم شبس منٛز تہِ پنٕنۍ گۄناہ یاد پیٚیہِ، سُہ چھا میانہِ جوانا داغدار؟ سُہ چھا مُسلمان میانہِ بایا؟ تَلہ کٔمۍ کٔمۍ کٔرمٕتۍ گۄناہ؟ یِم سٲری گۄناہ أنِو پانس برونٛٹھ کُن۔ سٲری تِم گۄناہ أنِو پانس برونٛٹھ کُن۔ دوٚپُس، رۄب، أسۍ چھِ آمٕتۍ از گۄناہ گار، أسۍ چھِ آمٕتۍ از عٲبدار۔ یُتھ نہٕ أسۍ ییٚتہِ واپس عٲبدار بٔنِتھ نیرو۔ بٮ۪مار چھُ کُس تام، گاڑِ زٕ چھِ نیٚبرٕ کنہِ۔ یِم چھِ نمبر اَسہِ 9109، JK01 AV چھُ کٔمِس تام سٕنٛز گٲڑۍ، بیٚیہِ چھِ JK01 AJ 8571 چھِ گٲڑۍ کٔمِس تام سٕنٛز نیٚبرٕ کنہِ۔ یِمن ترٛٲیتو جاے، یِمن چھُ بٮ۪مار کُس تام گاڑِ منٛز، برائے مہربٲنی۔ اللہ تعالیٰ ہس کُن کرو دعا، رۄبا، سانٮ۪ن گۄنہن کر مغفرت۔ حضور علیہ الصلوۃ والسلامن فرمووُکھ، زٔمیٖن آسہِ ترٛام۔ زٔمیٖن آسہِ کَمہِ دۄہ؟ اللہ، قیامت کہِ دۄہ آسہِ زٔمیٖن ترٛام۔ آفتاب آسہِ گۄناہ گارن کلن نزدیٖک، گۄناہ گارن آسہِ کلن نزدیٖک۔ ہیٚرِ تہِ آسہِ گرمی، بۄنہٕ تہِ آسہِ گرمی۔ ہم جائیں تو جائیں گے کہاں؟ جائیں تو جائیں گے کہاں؟ کس کے سامنے جائیں گے؟ کس کے پاس جائیں گے؟ اللہ تعالیٰ کرن بیان، یوم یفر المرء من اخیہ و امہ و ابیہ۔ اللہ دپان، ییٚمہِ دۄہ بوے ژلہِ پننِس بٲیِس نِش، موج ژلہِ پننہِ کورِ نِش، مول ژلہِ پننِس نیٚچوِس نِش۔ اللہ اللہ، 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو، نہ کہیں کھوٚٹمو۔ حقس نِش پان دَپ میانہِ جوان، میانہِ بایہِ، میانہِ دوستہٕ، أسۍ ہا ووت دۄہ رات کران صرف اولاد، اولاد۔ ییٚلہِ مران یِہوٚے اولاد، دَپان کڑُن سا وۄنۍ جلدی جلدی۔ مےٚ دوٚپ، أمِس ہے عمر گٔے مکان بناوان بناوان، وۄنۍ چھُس نہٕ أکِس پٔہرس تہِ چٲنِس گرس منٛز مۄہلت۔ وۄنۍ چھُس نہٕ أکِس پٔہرس تہِ اتھ گرس منٛز وۄنۍ مۄہلت۔ دوٚپُن، نہ نہ، جلدی نیٖوُن، یہِ کٔرِوُن جل جل دفن۔ اے میانیو جوانو، میانیو عزیزو، وۄنۍ چھُنہٕ أمِس دُنیاہَس منٛز ٹھہرنہٕ خٲطرٕ تھاونٕے کانٛہہ۔ اللہ اللہ کیٛازِ دَبٕز پٲلٮ۪ن سۭتۍ؟ نہ گٔے کھوٚٹمُت حقس نِش پان۔ یی کوٚر اَسہِ عمرِ، صرف دولت، صرف دُنیا، صرف دُنیا۔ یا أسۍ خراب گٔے، ذلیل گٔے، یا أسۍ خۄداے سُنٛد محبت پٲدَے گوٚو نہٕ زانٛہہ، یا ٲخرتُک گرُک محبتٕے گوٚو نہٕ زانٛہہ۔ اے میانیو جوانو، قرآن کرن بیان، یوم یفر المرء من اخیہ، بوے ہا ژلہِ کٔمِس نِش؟ ییٚتہِ چھا بٲیِس گژھان لیکھ برداش بٲے سٕنٛز؟ اگر ژےٚ کٔرتھا میٲنِس بٲیِس لیکھ؟ مگر تتہِ دپان اللہ تعالیٰ، یہِ ژلہِ أمۍ سٕے بٲیِس نِش۔ أمِس یی نہٕ بوے بکار۔ یوم یفر المرء من اخیہ و امہ و ابیہ۔ اتہِ ژلہِ موج پننہِ کورِ نِش اور نیٚچوٗ ژلہِ پننِس مٲلِس نِش۔ اے وقتہٕ کیو جوانو، میانیو عزیزو، میانیو بزرگو، تاجدار علیہ السلام فرماوان، فاطمہ، جبریل آو، دوٚپُن، چٲنۍ امت دزِ کتھ؟ جہنمس۔ یِہوٚے چیٖز چھُ ودناوان۔ امی چیٖزن کوٚرُس غمگیٖن تہٕ توے چھُس رۄب سٕنٛزِ بارگاہہِ منٛز کران التجا۔ دپان چھُسس، میانہِ رۄبا، میٲنۍ امت چھے مظلوم، اتھ امتس کر مغفرت۔ یِم کر واتن تتھ عبادتس یۄس نوح سٕنٛدِ قومن کٔر۔ یِم کر واتن تتھ عبادتس یۄس عیسیٰ سٕنٛدِ اُمتن کٔر، یۄس موسیٰ سٕنٛدِ اُمتن کٔر۔ یِمن ہے وٲنٛسٕے چھِ کم میانہِ رۄب۔ اللہ تعالیٰ چھُس فرماوان، اے میانہِ نبی علیہ السلام، مہ بر غم، یِمن دِم سۄ رات یۄس ساسو رٮ۪تو کھۄتہٕ کیٛاہ چھِ؟ ساسو رٮ۪تو کھۄتہٕ افضل۔ یہِ رات تہِ گُزارکھا ژٕ میانہِ جوانا نِندرِ منٛز؟ یہِ تہِ گُزارکھا نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ؟ یہِ تہِ گُزارکھا گرِ ٹی وی یس برونٛٹھ کنہِ، موبایلس برونٛٹھ کنہِ؟ ولا، ہُمن ژۄن شبن کٔرٕتھ چھُٹی، مگر وۄنۍ یہِ تہٕ توتہِ ییٚتھۍ شبس زارٕ پار کر تہٕ پروردگار عالمینس آلو کر تہٕ جناب رسول تاجدارس صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ دپُن، مولہٕ چانہِ چھُس بہٕ بیمار۔